كريم، ونحن على ذلك من الشاهدين والشاكرين، والحمد لله رب العالمين. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. میانیو بزرگو اور دوستو، نوجوان بھائیو اور ٹاٹھے بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ یتھ امتس چھُ اللہ تبارک تعالیٰ ہن اکھ عظیم صفت عطا کوٚرمُت، سُہ گوٚو اجتماعیت۔ سُہ کیٛاہ گوٚو؟ اجتماعیت۔ خاص طور سے ییٚمہِ ساتہٕ دیٖنٕچ کٲم آسہِ، تَمہِ ساتہٕ چھُنہٕ اِنسان یہِ سونٛچان کینٛہہ، بہٕ کَمہِ برادٔری ہُنٛد چھُس، بہٕ کَمہِ ذٲژ ہُنٛد چھُس، بہٕ بوٚڑ افسر چھُسا کِنہٕ بہٕ معموٗلی مٔزوٗر چھُس۔ ییٚمہِ ساتہٕ تہِ دیٖنُک آلہٕ کُنہِ جایہِ چھُ گژھان، تَمہِ ساتہٕ چھِ پَتہٕ تمام ہما شُما سٲری لبیک کران تہٕ جمع چھِ گژھان۔ یہِ چھُ امتیاز یِم سانہِ دیٖنُک۔ تَتھ چھِ وجوہات کہِ اِسلامہٕ برونٛٹھ اوس زبردست امتیاز یِوان برتنہٕ۔ غلامن ہٕنٛز ٹولی ٲس آسان الگ، آقاہن ہٕنٛز ٹولی ٲس آسان الگ، مالدارن ہٕنٛز جماعت ٲس آسان الگ، غریٖبن ہٕنٛز جماعت ٲس آسان الگ۔ غریٖب تہٕ مالدار ہیٚکہِ نہٕ رٔلِتھ أکسٕے جایہِ کینٛہہ، حاکم تہٕ محکوٗم ہیٚکہِ نہٕ رٔلِتھ أکسٕے جایہِ کینٛہہ۔ حتیٰ کہِ یۄس ہندوستانس منٛز تہِ اوس سُہ تصوُر ییٚتہِ کٮ۪ن ہیٚنٛدٮ۪ن اندر، کیٛاہ؟ اکھ گوٚو برہمن، بیٛاکھ گوٚو ویش، بیٛاکھ گوٚو شوٗدر۔ برہمن وۄتھے برہمنس سۭتی، ویش وۄتھے ویشس سۭتی، شوٗدر وۄتھے شوٗدرس سۭتی۔ اور یہِ اوس اتھ حدس تام ووتمُت، انتہاہس تام، یُس برہمن قوم اوس، سُہ اوس یِوان ماننہٕ، یِم ہسا چھِ مُقدس تہٕ محترم، قابلِ احترام۔ ییٚمہِ وَتہِ برہمن پکہِ ہے، تَمہِ وَتہِ گوٚژھ نہٕ تَمہِ ساتہٕ ویش تہٕ شوٗدر پکُن کینٛہہ۔ اگر ویشہٕ سٕنٛز ژھاے برہمن سٕنٛدٮ۪ن کھورن پیٚیے، تٔمِس اوس یِوان سزا دِنہٕ، تٔمِس ٲسۍ یِوان کوڑٕ برساونہٕ کہِ بے ادبہٕ، نالایکہٕ تہٕ احمقہٕ، چٲنۍ ژھاے، مٔکٕر ژھاے پیٚیہِ برہمن سٕنٛدٮ۪ن کھورن پٮ۪ٹھ۔ تِمن اوس تصوُر یہِ کہِ برہمن چھِ درٛٲمٕتۍ خۄداے سٕنٛدِ چانٹہِ منٛز، خۄداے سٕنٛدِ ٲسہٕ منٛز، اور ویش چھُ درٛامُت خۄداے سٕنٛدیو تلہٕ پتیو تل۔ یہِ اوس امتیاز۔ مگر ببرکت حضرت نبی اکرم صلی اللہ علیہ وسلم، یہِ امتیاز گوٚو ختم، یہِ امتیاز گوٚو۔ ایک ہی صف میں کھڑے ہوئے محمود و ایاز، نہ کوئی بندہ رہا نہ کوئی بندہ نواز۔ محموٗد اوس بادشاہ، ایاز اوسُس غلام، ایاز اوسُس۔ فرموو، ییٚمہِ ساتہٕ پتہٕ تِم مسجد منٛز ییٚمہِ ساتہٕ واتہِ ہن، تتہِ اوس نہٕ محموٗد سٕنٛدِ خٲطرٕ الگ صف آسان کینٛہہ، ایاز سٕنٛدِ خٲطرٕ اوس نہٕ الگ صف آسان کینٛہہ۔ آقاہن ہُنٛد اوس نہٕ گۄڈٕنیُک صف آسان کینٛہہ، اور غلامن ہٕنٛدۍ تھٲیِن پٔتمِس صفس، نہ، بلکہِ اوس کُنہِ ساتہٕ آقا آسان پٔتمِس صفس، غلام اوس آسان برٛونٛٹھمِس صفس۔ کُنہِ ساتہٕ اوس آقا آسان بحیثیت مقتدی اور غلام اوس آسان بحیثیت امام۔ ییٚمہِ ساتہٕ تٔمۍ تعلیٖم پٔرمٕژ آسہِ ہے، اوس غلام، مگر کیٛاہ اوس بنان؟ آقا اوس، تَمہِ ساتہٕ اوس امام بنان۔ یِہوٚے وجہ چھُ کہِ ہندوستانس منٛز یِمو مُسلمانو حکوٗمت کٔرمٕژ چھِ، تِمو حکوٗمت کرن والیو منٛز چھُ اکھ خاندان، تِمن چھِ ونان خاندانِ غلامہ، خاندانِ۔ پانے کٔرِو انداز، کتھ ذلتہٕ کِس کھۄڑس منٛز ٲسۍ تِم، اور رب العالمیٖنن ییٚمہِ اسلام کہِ برکت کوٗتاہ مقام کوٚر تِمن عطا اللہ تعالیٰ۔ اہلِ عربس منٛز یِم زن غلام ٲسۍ آسان، تٔمِس اوس آسان پنُن آقا۔ آقاہن اوس آسان سُہ مٔلۍ ہیوٚتمُت۔ یِتھ کٲٹھۍ أسۍ مٔلۍ چھِ کھٮ۪وان گُپن، تیٖر وغیرہ، یِتھے کٲٹھۍ ٲسۍ تِم انسانن مٔلۍ ہٮ۪وان۔ اگر مرد آسہِ ہے، تٔمِس ٲسۍ وَنان غلام، اگر زٔنۍ مٔلۍ ہیٚژِ ہے، تٔمِس ٲسۍ وَنان باندی یا لونڈی۔ پتہٕ ٲس یہِ خدمت کران أمِس آقاہس۔ یُس یہِ آقا اوس آسان، یہِ اوس آسان پننِس اَتھ تختس پٮ۪ٹھ بِہِتھ، پننِس قٲلیٖنس پٮ۪ٹھ، پننِس سدرس پٮ۪ٹھ بِہِتھ۔ اگر أمِس غلامس الہٕ لٲبہٕ کھور پیٚیو کتھ پٮ۪ٹھ؟ آقا سٕنٛدِ سترِ پٮ۪ٹھ، تٔمِس ٲسۍ یِوان داغ دِنہٕ تٔژرٲیِتھ شِشتٕر سۭتۍ۔ درٛوت ٲسِس لاگان نۄمن مژھن، نۄمن گرٛزن۔ تتھ ٲسۍ وَنان غلام داغ۔ کیٛاہ ٲسِس وَنان؟ غلام داغ ٲسۍ أمِس یِوان دِنہٕ کہِ نالایق احمقہٕ، ژےٚ کیٛاہ کٲم چھَتھ کٔرمٕژ؟ ژےٚ ہسا چھُتھ آقا سٕنٛدِس سترِ پٮ۪ٹھ کیٛاہ تھوٚمُت؟ کھور تھوٚمُت۔ پانے کٔرِو تُہۍ اندازٕ کہِ انسان کوٗتاہ اوس گِریومُت اور حضرت رسول اللہ صلی اللہ علیہ وسلمو کوتاہ مقام دیُت أمِس غریٖب انسانس، پتھر پیٚمتِس انسانس، رحمتاً للعالمین۔ ہندوستانس منٛز ییٚمہِ ساتہٕ یہِ دیٖن آو، تتھ منٛز چھُ اکھ بوٚڑ، اوکُن مہ گٔژھِو تُہۍ متوجہ کِہیٖنۍ، سٲری واتن یور۔ اَمہِ سۭتۍ چھَنا اُلجھن گژھان۔ تُہۍ چھِو سارنٕے گردن رُکنُے، بہٕ کَس وَنہٕ؟ یوٗتاہ تُہۍ توجہ سان بوٗزِو، تیوٗتاہ ترٛایہِ اللہ تعالیٰ میٛانہِ پٮ۪ٹھ کَتھ۔ مےٚ چھا پَتہ بہٕ کیٛاہ وَنہٕ؟ بہٕ ما چھُس کانٛہہ مضموٗنا بَنٲوِتھ آمُت اَتہِ، بہٕ ووتُس تہٕ درٛاس، پَرناوان اوسُس آس یوٚتَتھ۔ یہِ چھُ تُہُنٛد توجہ۔ یُتھ تُہُنٛد توجہ آسہِ، تِژھٕے کَتھ ترٛایہِ رۄب العالمیٖن کَتھ پٮ۪ٹھ؟ زیٚوِ پٮ۪ٹھ۔ ہندوستانس منٛز یِمو دیٖنس خدمت کٔرمٕژ چھِ، اسلام پھٲلومُت چھُ، تتھ منٛز چھُ بوٚڑ اَتھٕ حضرت خواجہ معین الدین چشتی اجمیری رحمۃ اللہ علیہ سُنٛد۔ بوٚڑ اَتھٕ۔ لچھِ بٔدیو لُکو کلمہٕ پوٚرمُت یِہنٛدِس دستہِ مُبارکس منٛز۔ تِم ٲسۍ کران کٲم، ییٚمہِ ساتہٕ تِم کُنہِ بستی منٛز گژھِ ہن، بستی ٲس آسان غٲر مُسلمن ہٕنٛز، تِم ٲسۍ تِمن دعوت کران۔ کیٛاہ چھِ کران؟ دعوت ٲسِکھ کران۔ پتہٕ ٲسۍ خۭمہٕ لاگان بستی منٛز، ییٚتٮ۪ن جاے آسہِ ہے بٔڑ پہن کھُلہٕ ڈُلہٕ جاے، مٲدان ہیوٗ۔ پتہٕ ٲسۍ تتہِ انتظام کران کھٮ۪نُک۔ بستی والٮ۪ن ٲسۍ ناد دِوان، انان ٲسِکھ جمع کٔرِتھ أکِس جایہِ۔ جمع کرنہٕ پتہٕ ٲسۍ پتہٕ تِمن بتہٕ وتہٕ ییٚلہِ کھیٚیوکھ، ژوٚٹ کھیٚیکھ، پتہٕ ٲسۍ تِمن اسلامٕچ دعوت دِوان۔ چوٗنٛکہِ زبردست روحٲنی شخصیت ٲس تھدِ پایِچ، رب العالمین اوس تِہنٛدِس کلامس منٛز تیُتھُے اثر تھوٚومُت۔ تٔتھۍ مجلسہِ منٛز ٲس سٲرٕے بستی مُسلمان بنان۔ اَکہِ دۄہ کوٚرُکھ أکِس بستی دعوت، دوٚپُکھ، "گٔژھِو سا کٔرِو گشت"، بستی وٲلۍ أنِکھ سٲری ناد دِتھ۔ گٔے تِم، بستی والٮ۪ن کٔرٕکھ دعوت۔ دعوت ٲسۍ کران بستی والٮ۪ن، تَوَے پیوٚکھ پتہٕ ناو خواجہ غریٖب نواز۔ غریٖب نواز گوٚو یُس زن غریٖبن نوازان آسہِ۔ أمیٖرس چھُ پرٛٮ۪تھ کانٛہہ نوازان، مگر اصل چھُ یُس کٔمِس نوازِ؟ غریٖبس۔ غریٖبن ہُنٛد تشریٖف نیُن۔ ییٚمہِ ساتہٕ سٲری آے، فرموو کہِ سٲری آیا؟ اہن حظ، سٲری آے۔ کانٛہہ ما روٗد پتھ ییٚمہِ بستی منٛز؟ نہ حظ، کٕہٕنۍ نَے روٗد، سٲری آے۔ حضرتو فرموو پتہٕ، چلو ٹھیٖک چھُ۔ ییٚلہِ سٲری آے، وۄنۍ کرو طعام شروٗع۔ ژوٚٹ کھٮ۪مو۔ دوٗرِ پیٚیَکھ نظر، اَپٲرۍ اوس اکھ شخص اکھ پکان، أمِس اوس کلس پٮ۪ٹھ بالٹیٖن یا ٹوٗکرِ یا بٲٹۍ۔ فرمووُکھ، ہُہ شخص کیٛازِ آو نہٕ؟ یہِ چھا ییٚمے بستی ہُنٛد؟ اہن حظ، ییٚمے بستی ہُنٛد۔ یہِ کیٛازِ آو نہٕ تیٚلہِ؟ فرمووُس، یہِ نہ حظ یی نہٕ یور کینٛہہ۔ یہِ کیٛازِ یی نہٕ یور؟ اور حضرت، یہِ چھُ لُکہٕ ہٕنٛدۍ بیت الخلا صاف کران، پتہٕ چھُ سُہ غلاظت بران ٹوٗکرِ منٛز، پتہٕ چھُ نیران تہٕ یِوان چھُ ترٲیِتھ دوٗر أکِس سایڈس کُنتھ۔ تہٕ یہِ نہ حظ ہیٚکہِ نہٕ یور یِتھ کینٛہہ۔ فرمووُس، یہِ چھُنہ اِنسان کینٛہہ، یہِ کیٛازِ یی نہٕ؟ دوٚپُس، حضرت، یہِ نہ حظ یی نہٕ یور کینٛہہ۔ فرمووُس، گٔژھِو، أمِس کٔرِو آلو، دٔپِوس، وَلہٕ یوٗرۍ۔ تِم گٔے تٔمِس۔ تٔمۍ ییٚلہِ وُچھ نفر جورا چھُ مے کُن پکان، نکھ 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 نکھ، تٔمِس ہیٚژٕن وۄتھٕنۍ نٹھ، تھد ہیٚژٕن وۄتھٕنۍ۔ خبر مےٚ ما آسہِ کینٛہہ غلطی گٔمٕژ، کینٛہہ گُستٲخی گٔمٕژ، خبر چھا کینٛہہ سزا ما یی مےٚ وۄنۍ دِنہٕ۔ سُہ روٗد ذرا دوٗر دوٗرٕے، ہُمو دوٚپُس، ہے برادرا، ژَل مہٕ، صبر کر، ٹھٔہر۔ دوٚپنَس، کیٛازِ؟ دوٚپُس، حضرت خواجہ صٲب چھُے بُلاوان، خواجہ صٲب چھُے۔ دوٚپُس، ہا، کٔمِس؟ دوٚپُس، ژےٚ ہسا بیٚیہِ کٔمِس؟ ہے، مےٚ نہٕ کینٛہہ، یہِ آسہِ بیٚیہِ کٲنٛسہِ بُلاوان، یہِ آسہِ۔ دوٚپُس، ژےٚ؟ دوٚپنَس، تۄہہِ چھو پَتہٕے، بہٕ چھُسا کُنہِ مجلِس منٛز گژھان؟ بہٕ چھُسا کٲنٛسہِ سۭتۍ پھیٚکہِ سۭتۍ پھیوٚک رلاوان؟ مےٚ چھا آز تام پنُن اَتھٕ کٲنٛسہِ ہٕنٛدِس کھۄرَس سۭتۍ لوگمُت؟ بلکہِ اگر اورٕ پکان آسہِ نفر، میٲنۍ ژھاے گژھِ نہٕ تٔہنٛدٮ۪ن کھۄرن پٮ۪ٹھ پیٚنۍ کینٛہہ۔ بہٕ چھُس لوٚب روزان، علیحدٕ روزان تَمہِ ساتہٕ۔ یِم آے واپس، دوٚپُس، حضرت، یہِ نہ حظ چھُنہٕ مانان یور یُن کینٛہہ۔ حضرتو فرموو، واپس گٔژھِو، أمِس دٔپِو، اگر ژٕ آکھ نہٕ کینٛہہ، معین الدین چشتی یی پانے، معین الدین چشتی یی پانے۔ پتہٕ فرموو، گٔژھِو، یہِ شخص، أمِس چھٔلِو اَتھٕ، کھۄر چھٔلِو، صاف کٔرِو۔ پَلوَس اگر کُنہِ جایہِ گنٛدگی آسٮ۪س، تَتھ کٔرِوس لوٗنٛٹ، أنِو اَسہِ نِش۔ گٔے تِم۔ اچھا، تٔمۍ چھُنہٕ یہِ آز تام یہِ منظر وُچھمُتُے۔ أمِس چھُ اَکھ نفر آب ترٛاوان، بیٛاکھ نفر کیٛاہ چھُس؟ پھَش دِوان نَرٮ۪ن، کھۄر چھٔلِس۔ أمِس چھُ عٲرق کھسان۔ أمِس چھَنہٕ پَژھٕے یِوان، بہٕ چھُسا خواب وُچھان کِنہٕ بہٕ چھُس بیدٲری منٛز یہِ واقعہ وُچھان؟ اہن حظ، أمۍ ما چھُ وُچھمُتُے۔ أمۍ چھُ لۄکچارٕ پٮ۪ٹھ آز تام تِژھ زندگی گُزٲرمٕژ۔ یِتھ پٲٹھۍ زَن کانٛہہ ہوٗن چھُ آسان، توتہِ چھِ تٔمِس دٕرٕ کران یا توتہِ چھِس کھۄر سۭتۍ کھرکھرے کران، أمِس سۭتۍ گژھِ نہٕ کھۄر تہِ لگُن کینٛہہ۔ اَمہِ پتہٕ ووٚن حضرتو، بیٚہنووُکھ پانس برونٛٹھ کَنہِ دسترخوانس۔ دوٗر نہٕ کینٛہہ، ہُتٮ۪ن بیٚہنٲیِن پانس برونٛٹھ کَنہِ دسترخوانس۔ ییٚلہِ بسم اللہ کوٚرُکھ، حضرتو ییٚمہِ ساتہٕ وۄنۍ گۄڈٕنیُک میوٚنٛڈ تُل، بجائے اس کے کہ سُہ بَرِ پننہِ دہنہِ مُبارکس منٛز، سُہ تُلُکھ تہٕ سُہ ترٛووُکھ کَنٛدِس، سُہ ترٛووُکھ أمِس بٔنٛگِس ہٕنٛدِس ٲسَس منٛز، آپروہَس۔ یُس تِہُنٛد مُریٖد چھُ، حضرت خواجہ صٲب رحمۃ اللہ، تِم چھِ فرماوان کہِ بہٕ نسا ہٮ۪کہٕ نہٕ یہِ ؤنتھٕے، گۄڈٕ ووتا یہِ میوٚنٛڈ تَہنٛدِس شِکمَس منٛز، تَہنٛدِس میادَس منٛز، کِنہٕ گۄڈٕ ووت ایٖمانُک نوٗر تَہنٛدِس دِلَس منٛز۔ بہٕ ہٮ۪کہٕ نہٕ یہِ ؤنتھٕے، گۄڈٕ کُس ووت برونٛٹھ۔ تٔتھۍ مجلِس منٛز پوٚر تٔمۍ بٔنٛگی کلمہٕ۔ وۄنۍ زَن وَنان تٔمِس، وَن سا، ژےٚ کُس چھُے باسان مذہبو منٛز، دیٖنو منٛز رحمت تہٕ برکت؟ سُہ کیٛاہ وَنہِ؟ سُہ ہے ییٚمے دیٖنُک ناو کِنہٕ بیٚیہِ کُنیُک؟ یتھ دیٖنس چھِ اجتماعیت رۄبن عطا کٔرمٕژ، بشرطیکہِ اَسہِ گژھِ نہٕ دِلس منٛز مل آسُن کینٛہہ۔ ژےٚ تہٕ مےٚ ہیٚکہِ لڑٲے ٲسِتھ، مگر خۄدایَس سۭتۍ کیٛاہ ہٮ۪کو ٲسِتھ؟ تَتھ سۭتۍ چھے لڑٲے؟ تَتھ سۭتۍ چھے نہٕ لڑٲے۔ میانیو بزرگو دوستو، اجتماعیت، اللہ اکبر۔ حضرت نبی اکرم صلی اللہ علیہ وسلم فرمو، ید اللہ علی الجماعہ، ید اللہ، رۄب سُنٛد دستِ قۄدرت چھُ جماعتس پٮ۪ٹھ۔ انفرٲدی طور اگر کانٛہہ علامہ زمان آسہِ، قطبِ وقت آسہِ اور خزانہٕ آسنس خبر کۭتیاہ، انفرٲدی طور کیٛاہ حض؟ مگر انفرٲدی طور چھُ رۄب سُنٛد مدد نہٕ آمُت، نہ یہِ، نہ چھُ از تام آمُت یہِ برونٛٹھ کُن۔ گوٚو جماعت، توے چھِ کٲشِر پٲٹھۍ أسۍ وَنان جماعت گٔے کرامات۔ جماعت کیٛاہ گٔے؟ کٲشُر محاورٕ تی گوٚو، جماعت گٔے کرامات۔ کراماتس منٛز چھُ تیُتھ کانٛہہ کٲم تہِ ہٮ۪کان أنِتھ یۄس نہٕ عام انسان ہیٚکن کٔرِتھ۔ چھُنہ دَپان فلٲنۍ بُزرگ آو، تٔمۍ ہٲو کرامت۔ کیٛاہ کرامت ہٲوٕن؟ ہوٚکھمٕتِس دٔریاوَس آو آب، ہوٚکھمٕتِس دٔریاوَس آو۔ کٲشِر پٲٹھۍ چھِ کرامت یہِ۔ کرامتُک معنی گوٚو کہِ سۄ کٲم یۄس کٲم عوام ہیٚکہِ نہٕ انجام دِتھ کینٛہہ۔ کانٛہہ بُزرگ آسہِ، دوستِ خۄداے آسہِ، تَہنٛدِس اَتھَس پٮ۪ٹھ چھُ اللہ تعالیٰ کانٛہہ کرشمہٕ ہاوان۔ فرمووُکھ، یِتھ کٲٹھۍ ہُمِس رۄب سُنٛد مدد سۭتۍ چھُ، طاقت سۭتۍ چھُ، ییٚمہِ سۭتۍ کرامت وجوٗدس منٛز آیہِ، یِتھَے کٲٹھۍ چھُ رۄب سُنٛد مدد آسان جماعتس سۭتۍ۔ کَتھ سۭتۍ؟ گوٚو، جماعت تہِ چھِ تِژھ کانٛہہ کٲم ہٮ۪کان انجام دِتھ، یُس زن انفرٲدی طور انسان ہیٚکہِ نہٕ انجام دِتھ کینٛہہ۔ میانیو بزرگو دوستو، یِم زن یہِ اجتمٲعی کامہِ چھِ، یِمن اجتمٲعی کامٮ۪ن منٛز ٲسۍ شرکت کران حضرت نبی اکرم صلی اللہ علیہ وسلم پانہٕ تہِ۔ بچپنُک واقعہ چھُ۔ معصوم ٲسۍ حضرت نبی اکرم صلی اللہ علیہ وسلم۔ کعبۃ اللہ اوس اکھ دیوار شہید گوٚمُت آبہٕ سۭتۍ۔ کمہِ سۭتۍ؟ سُہ اوس سنگ نیرس، آز چھُ سنگ نیرسٕے، وۄنۍ گوٚو آز تِمو تِم بال ژٔٹمٕتۍ تِمو بلڈوزرو سۭتۍ، دِتُکھ دَکہٕ پکڑٲوِتھ رژھا رژھا اُکنُے۔ مگر ابتداہس منٛز اوس کعبۃ اللہ بالکل منٛزٕ باگ، أکی عیبہِ طریٖقہٕ۔ ژۄپٲرۍ ٲسِس پہاڑ، پہاڑ چھِس وٕنکٮ۪س تہِ۔ یُس روٗد اوس وَسان، سُہ کوٚت اوس وَسان؟ سورُے أتھی۔ وٕنکٮ۪س چھِ تَتھ تِمو تَل ڈرٛینہٕ بَناومژٕ، کیٛاہ کیٛاہ انتظامات، نَتہٕ چھُ برابر وٕنکٮ۪س تہِ سُہ کِتھ کٲٹھۍ؟ برابر سنٛگرس۔ أکی ییٚمے طریٖقہٕ۔ البتہ وۄنۍ چھِ تِمن پہاڑ ژٔٹمٕتۍ یُکُن یُکُن۔ آب ییٚمہِ ساتہٕ آو، اکھ دیوار گوٚو شہیٖد کَمیُک؟ کعبۃ اللہ۔ سٲری درٛاے ہلچلی کٔرِتھ۔ بٔڑۍ تہِ درٛاے، لۄکٕٹۍ تہِ درٛاے، بچہِ تہِ درٛاے۔ بچہِ درٛاے شوقس منٛزٕے۔ اگر بچہِ نیرِ تہِ، تٔمِس کُس وَنہِ ژٕ کونہٕ درٛاکھ؟ مگر یہِ چھُ شوق اکھ آسان۔ تیٚلہِ کِتھ کٲٹھۍ ہیٚچھِ بچہِ؟ درٛاے سٲری۔ تُلان چھِ کنہِ ہن پھیٚکٮ۪ن پٮ۪ٹھ۔ حضرت نبی اکرم صلی اللہ علیہ وسلمو تہِ تُجہِ یِم کنہِ پننِس دوش مُبارکس پٮ۪ٹھ۔ لۄکٕٹۍ معصوم، تَمہِ ساتہٕ کتہِ ٲس یِمن پتہ یِم آسن رحمت للعالمین، یِم ٲسٕکھ پتہ۔ وۄستاد چھُ کُنہِ ساتہٕ پرناوان بچن، بچہِ 10 چھِ، 20 چھِ، 25 چھِ آسان برونٛٹھ کنہِ۔ أکِس تہِ چپات، أکِس تہِ روب، أکِس تہِ لورِ سۭتۍ۔ تٔمِس چھا پتہ آسان برونٛٹھ کُن یہِ بچہِ کیٛاہ بنن وول چھُ؟ تٔمِس چھا پتہ یہِ وزیٖر بنیا، یہِ افسر بنیا، یہِ تحصیلدار بنیا؟ خبر کیٛاہ ہیٚکہِ بٔنِتھ۔ یِتھے کٲٹھۍ چھُنہٕ عوامس پتہ آسان کینٛہہ کہِ اَسہِ برونٛٹھ کُن یُس یہِ بچہِ چھُ، یہِ کیٛاہ چھُ بنن وول۔ عربہٕ کٮ۪ن لُکن کتہِ ٲس پتہ یہِ چھُ وٕنکٮ۪س کنہِ ساران چھُ، یِم چھِ رحمت للعالمین۔ تِم ٲسۍ سمجھان یِتھ کٲٹھۍ عام بچہِ چھِ، یِتھے کٲٹھۍ چھِ بچن منٛز یہِ تہِ۔ حضرت نبی اکرم صلی اللہ علیہ وسلمو بنفس نفیس کٔرٕکھ اتھ منٛز شرکت۔ پتہٕ چھُ واقعہ برونٛٹھ کُن واریاہ زیوٗٹھ۔ کہِ حضرت عباس رضی اللہ تعالیٰ عنہ چچہِ باب ٲسۍ، تِمو فرمووُس، محمد صلی اللہ علیہ وسلم، یِتھ کٲٹھۍ نۄمو بچو یِم تہبند کھٲلۍ، تُہۍ تہِ کٔرِو، تُہۍ تھٲیِو کتھ تل؟ پھیٚکِس تل، تاکہِ یی نہٕ گٲہہ کینٛہہ۔ حضرت نبی اکرم صلی اللہ علیہ وسلم ییٚمہِ ساتہٕ اَکہِ دۄیہِ لَٹہِ ووٚنُکھ، اصرار کوٚرُکھ، تِمن یہِ دستِ مُبارک کوکُن؟ تہبندس کُن، تاکہِ یہِ کھولو۔ تہٕ فرموو، یُتھُے یُکُن دستِ مُبارک نیوٗکھ، تِم گٔے بے ہوش، تِم گٔے ہوش۔ ییٚلہِ پتہٕ آو، پتہٕ پرٛژھُکھ چچہِ بابن، محمد صلی اللہ علیہ وسلم، تُہۍ کیٛازِ گٔیوٕ بے ہوش، گیوٗر کیٛازِ آو؟ فرمووُکھ، ییٚلہِ مےٚ تہبندس کُن پنُن دستِ شریف نیوٗ، مےٚ آیہِ غٲبہٕ منٛز آواز، محمد صلی اللہ علیہ وسلم، تُہۍ کھوٗلۍتو نہٕ پنُن یہِ تہبند شریف کینٛہہ۔ کیٛازِ تُہۍ چھِو نہٕ عام بچن ہٕنٛدۍ پٲٹھۍ کینٛہہ، تُہُنٛد شان چھُ بدل۔ گوٚو، اتھ منٛز چھُ اکھ پہلو یہِ تہِ نیران سیٖرتُک کہِ اجتمٲعی کامٮ۪ن منٛز کِتھ کٲٹھۍ گژھِ شرکت کرٕنۍ۔ گِنٛدنس منٛز ٲسۍ نہٕ رسول اللہ صلی اللہ علیہ وسلم شرکت کران، نہ۔ بچہِ ٲسِکھ ونان، محمد صلی اللہ علیہ وسلم، تُہۍ کیٛازِ چھِو نہٕ اَسہِ سۭتۍ گِنٛدان؟ تَمہِ ساتہٕ ٲسۍ دوٗرِ آسان تماشہٕ وٕچھان، یِم بچہِ کِتھ کٲٹھۍ گِنٛدان، پانہٕ ٲسۍ نہٕ اتھ گِنٛدنس منٛز شموٗلیت کران کینٛہہ۔ تتھ چھِ وجوہات۔ وجوہات کیٛاہ چھِ؟ حضرت نبی اکرم صلی اللہ علیہ وسلم فرموو، ادبنی ربی فاحسن تادیبا۔ بہٕ ہیٚچھنووُس ادب پنٕنۍ رۄبن، بہٕ ہیٚچھنووُس ادب پنٕنۍ۔ کِنہٕ کہِ پیٚترن ہیٚچھنووُس، بُڈببن ہیٚچھنووُس، یا گامٕکۍ زِٹھۍ یا فلٲنۍ مولوی صٲبن؟ ادبنی ربی۔ بیٚیہِ ہیٚچھنووُس ادب پنٕنۍ رۄبن، فاحسن تأدیبا، کوتاہ بہتریٖن ادب دیُتنَس، کوتاہ بہتریٖن۔ قرآن پاکس منٛز تہِ فرمووُکھ، سنقرئک فلا تنسیٰ۔ اللہ تعالیٰ فرماوان حضرت نبی اکرم صلی اللہ علیہ وسلمن، أسۍ حض پرناوو تۄہہِ پانے سبق، فلا تنسیٰ، پتہٕ مٔشِتھ گژھِوٕ نہٕ کینٛہہ۔ تربیت ٲسۍ کران پانے رب العالمین۔ اور ییٚمہِ ساتہٕ وۄنۍ گِنٛدنُک موقعہٕ آسہِ ہا، تَمہِ ساتہٕ ٲسۍ یہِ شموٗلیت کران، کیازِ بچپنس منٛز اوس اَکہِ لٹہِ آمُت شقِ صدر کرنہٕ۔ دِلہِ مُبارک کوٚڑُکھ نٮ۪بر ملکو، کڑنہٕ پتہٕ چھوٚلُکھ سُہ، پتہٕ بوٚرُکھ بیٚیہِ أتھی۔ ٹیبہٕ پیٚیہِ نہٕ تتھ دِنہِ کینٛہہ۔ سُہ اوس امرِ خۄدا۔ سُہ کیٛاہ اوس؟ امرِ خۄدا۔ چھِنہٕ ڈریسنگ پٮ۪وان کرٕنۍ۔ یِتھَے کٔنۍ چھِ واریاہ واقعات لیکھِتھ۔ حضرت نبی اکرم صلی اللہ علیہ وسلم سوٗز اکھ صحابہٕ صٲب أکِس جایہِ، تٔمۍ ترٛٲو دیوار پٮ۪ٹھ وۄٹھ تہٕ زنٛگ پھٕٹ، منٛزباگ گٔیَس زٕ کھنٛڈ۔ تٔمۍ وول پنُن دستار تہٕ کوٚرنس گنٛڈ، آو لوٚنٛگ لوٚنٛگ کران رسول اللہ سٕنٛدِس خدمتس منٛز۔ فرموس، کٔرتھا کٲم؟ اہن حض، کٲم کٔرٕم۔ فرموس، یتھ کیٛاہ چھُے دستار گٔنٛڈِتھ یتھ زنٛگہِ پٮ۪ٹھٕ؟ عرض کوٚرُن، حضرت، انہِ گٔٹہِ منٛز حض پیوٚو مےٚ کھۄر، مےٚ ٲس پتہ مےٚ ترٛوو کھۄر کتھ پٮ۪ٹھ؟ کُنہِ پٮ۪ٹھ۔ سُہ حض گوٚو بۄن پہن کھۄرس منٛز تہٕ یہِ حض پھُٹ۔ جناب فرمووُس کہِ مُژراو اتھ یہِ پٮ۪ٹھ، دستار تُلُس تھوٚد۔ دستار تُلُس تھوٚد، اتھ ٲسۍ گٔمٕتۍ زٕ حصہٕ۔ کتھ ٲسۍ گٔمٕتۍ زٕ حصہٕ؟ أڑجہِ۔ أڑجہِ ٲسۍ گٔمٕتۍ زٕ حصہٕ۔ جناب ڈولُس پٮ۪ٹھ دستہِ مُبارک، اتھ گٔے أڑجہِ ییٚمہِ ساتہٕ ٹھیٖک۔ یہِ اوس معجزٕ۔ یِتھَے کٲٹھۍ أکِس جنگس منٛز آو اکھ صحابہٕ صٲب پنٕنۍ أچھ ہٮ۪تھ پننِس اتھس منٛز۔ أچھ اَکہِ اَتھٕ سۭتۍ تھپھ تھٲومٕژ اَتھ أچھ کھۄکھرِس منٛز، خوٗن چھُ وَسان، بیٚیِس اَتھس منٛز کیٛاہ أنِن؟ أچھ أنِن، تیٖر اوس آمُت۔ رسول اللہ صلی اللہ علیہ وسلمن برونٛٹھ کَنہِ۔ تِمو فرمووُس نہٕ کینٛہہ، گژھ بیٚہہ خۭمس منٛز، تَمہِ ساتہٕ ٲس ضروٗرت تٕہٕنٛز۔ تٕہٕنٛز کیٛاہ ٲس؟ ضروٗرت۔ فرمووُس یوٗرۍ وَلہٕ۔ دستہِ مُبارک سۭتۍ یہِ گوٚو، یہِ کٔرٕس فِٹ أتھۍ کھۄکھرس منٛز بیٚیہِ۔ پَتہٕ کوٚرُس مےٚ، فرمووُس نیر گژھ۔ خوٗن تہِ گوٚو أتی بنٛد، ڈریسنگ کرنٕچ ٲس نہٕ ضروٗرتٕے، نہ تھووُس یورٕ پھمب۔ سُہ صحابی چھُ پانے فرماوان کہِ بُجرس منٛز سا گٔے مےٚ بیٚیِس أچھ فرق لایٹہِ، مگر یتھ أچھ گٔے نہٕ لایٹہِ فرق، کیازِ اتھ اوس دستہِ مُبارک لوٚگمُت حضرت نبی اکرم صلی اللہ علیہ وسلم۔ ییٚمہِ ساتہٕ یہِ شِکمہِ مُبارک چاک کوٚرُکھ تتھ دِلہِ مُبارکس منٛز، اتھ چھوٚلُکھ کوٚرُکھ، علماء کرامو چھُ لیوٚکھمُت، بچپنس منٛز چھُ شُرِس آسان چسکہٕ گِنٛدنُک۔ کمیُک؟ بتہٕ دیٖتوس یا متہٕ دیٖتوس، مگر گِنٛدُن گژھٮ۪س آسُن۔ اللہ تبارک و تعالیٰ چھُ یژھان کہِ جناب نبی اکرم صلی اللہ علیہ وسلم گژھِ نہٕ عام بچن ہی روزٕنۍ، یِم گژھِ آسٕنۍ ممتاز۔ یِہُنٛد بچپن تہِ گوٚژھ آسُن یِہوٚے ہاوُن تہٕ باوُن لایق۔ یِہٕنٛز جوٲنی تہِ گٔژھ آسٕنۍ ہاوٕنۍ تہٕ باوٕنۍ لایق۔ الگ تھلگ جوٲنی یِہُنٛد بچپن۔ اس لیے فرمووُکھ کہِ بچس یُس چسکہٕ چھُ آسان گِنٛدنُک، سُہ جذبہٕ آو کڑنہٕ بچپنس منٛزٕے، اس لیے اوس نہٕ گِنٛدنس کُن شوق گژھان جنابن کِہیٖنۍ۔ اجتمٲعی کامٮ۪ن منٛز ٲسۍ کران شرکت۔ میانیو بزرگو دوستو، اجتماعیت۔ وٕنکیٚس چھِ أسۍ خاص مقصد خٲطرٕ ییٚتٮ۪ن جمع گٔمٕتۍ۔ یہِ چھُنہٕ لۄکُٹ مقصد، یہِ چھُ بوٚڑ عظیٖم مقصد۔ کیٛاہ عظیٖم مقصد چھُ؟ دَپان ییٚلہِ کُنہِ چیٖزس نسبت بدلان چھُ، تیٚلہِ چھُ حُکُم بدلان۔ کیٛاہ چھُ بدلان؟ نسبت بدلے، حُکُم بدلیو۔ نسبت بدلے، تہِ کیٛاہ گوٚو نسبت بدلے، حُکُم بدلیو؟ مثال کرٕ بہٕ اکھ عرض، تۄہہِ ترِ فِکرِ۔ أکۍ اِنسانن کپرس 2 میٖٹر أنِن بازرٕ۔ کٔژ میٖٹر؟ 2۔ 2 میٖٹرو پتہٕ سُوُن أکِس میٖٹرس مثلاً قمیٖض۔ کیٛاہ سُوُن؟ أکِس میٖٹرس سُوُن قمیٖض۔ اَتہِ کیٛاہ ژڑیو وۄنۍ؟ بیٚیہِ 1 میٖٹر۔ پتہٕ سُوُنس بیٚیہِ ٹوٗپۍ۔ توتہِ ژڑے أڑ۔ پتہٕ دوٚپُن، ہے، یَتھ ژڑے وۄنۍ بیٚیہِ ہن، تہٕ اَتھ کیٛاہ کرو؟ تہٕ دوٚپُن، ہے، یَتھ بناوو غلاف قرآن شریٖفٕچ۔ کَمِچ؟ مےٚ چھُ گرِ قرآنِ پاک، تَتھ چھَنہٕ غلافا کِہیٖنۍ، بنٲوٕس قرآن شریٖفَس غلاف۔ تَمہِ پتہٕ ژڑے بیٚیہِ أڑ ٹُکرا۔ دوٚپُن، ہے، ییٚمہِ سۭتۍ آسو مَس وۄتھراوان، یَتھ بناوو رُمال۔ کیٛاہ بناووس؟ رُمال بناووس۔ کپُر چھُنا اَکے، قۭمَتھ تہِ چھُس اَکے۔ سُوَن وول سٕژ کٔژ ٲسۍ؟ سُہ اوس اَکے۔ تٔمی سُو قمیٖض تہِ، تٔمی سُو ٹوٗپۍ تہِ، تٔمی سُو قرآن شریٖفَس غلاف تہِ، تٔمی بنوو یہِ رُمال، ییٚمہِ سۭتۍ یہِ نَس صاف کرُن۔ یہِ اَتھ اوس وۄتھراوُن۔ میانیو بُزرگو دوستو، اوٚتانۍ اوس کپُر اَکے کپُر اوس سورُے۔ وۄنۍ بدلیو اَمیُک حُکُم۔ یُس حُکُم ٹوپہِ، سُہ چھُنہٕ قمیٖضہِ کینٛہہ۔ یُس حُکُم قمیٖضہِ چھُ، سُہ چھُنہٕ حُکُم نَس صاف کرنس کینٛہہ۔ اور یُس حُکُم اَتھ قرآن پاکچہِ غلافہِ چھُ، سُہ چھُ نہ ٹوپہِ، نہ چھُ قمیٖضہِ۔ یہِ کیٛاہ مطلب گوٚو؟ مطلب گوٚو یہِ کہِ وۄنۍ اگر أسۍ گرٛاے آسہِ کَڑٕنۍ، قمیٖض دِمو یِتھَے کٲٹھۍ دٲرِتھ، دَپوس، "ہَتہٕ سا، یَتھ کٔڑۍ زِ گرٛاے، یَتھ کٔڑۍ زِ گرٛاے۔" یا دِژ وُنۍ بالٹیٖنَس منٛز دٲرِتھ، تَتھ منٛز ٲسۍ پَلو تہِ، یَزار تہِ، باقٕے چیٖز تہِ، شُرٮ۪ن ہِنٛدۍ تہِ، بَڑٮ۪ن ہِنٛدۍ تہِ، سۄ کَڑِ تَتھ تٔتی گرٛاے۔ ٹوپہِ اگر گرٛاے آسہِ کَڑٕنۍ، اَتھ چھُ کَرُن احترام قمیٖضہِ ہِنٛدِ کھۄتہٕ زیادَے پَہَن۔ اَتھ کیٛاہ چھُ کَرُن احترام قمیٖضہِ ہِنٛدِ کھۄتہٕ؟ وۄنۍ اگر غلاف چھَلٕنۍ آسہِ، سۄ چھَلو یِتھَے کٲٹھۍ۔ نہ، تَتھ چھُ علماء کرامو لیوٚکھمُت، یِتھ کٲٹھۍ ہسا قرآنِ پاکَس احترام ضروٗری چھُ، تِتھَے کٲٹھۍ چھُ احترام ضروٗری قرآنِ پاکچہِ غلافہِ اور قرآنِ پاکچہِ رہلہِ۔ قرآنِ پاکچہِ کیٛازِ چھُس احترام؟ یِتھ کٲٹھۍ مثال کے طور پر، اَکھ گوٚو پھٮ۪رن یُس اَسہِ لٲگِتھ چھُ، بیٛاکھ گوٚو سُہ جامہ مُبارک یُس رسول اللہ صٲبُن لٲگِتھ اوس۔ سٲنۍ قمیٖض ہیٚکہِ نہٕ تَتھ جامہ مُبارکَس مُقابلہٕ کٔرِتھ۔ کیٛازِ ہیٚکہِ نہٕ مُقابلہٕ کٔرِتھ؟ اگر سُہ کپُر اَکٕے آسہِ۔ وجوہات چھِ کہِ سُہ پَلو چھُ لوٚگمُت تَتھ جسمِ اقدسَس سۭتۍ، اس لیے تَمہِ جسمِ اقدس موٗجوٗب گوٚو تِہُنٛد سُہ جامہ مُبارک تہِ مُقدس۔ تَتھ ہُرے وۄنۍ عظمت، تِکیٛازِ نسبت بدلے، نسبت۔ أسۍ ییٚمہِ ساتہٕ مَس کاسان چھِ مٲدَس نِش، پَتہٕ چھُ سُہ سۄمبراوان تہٕ دِوان چھُ دٲرِتھ نٮ۪برٕ کَنہِ یَتھ ڈسٹ بِنَس منٛز۔ حضرت نبی اکرم صلی اللہ علیہ وسلم ییٚمہِ ساتہٕ عام حالاتن منٛز ٲسۍ یہِ حظ یہِ پنٕنۍ مویہِ مُبارک شیران، عام حالاتن منٛز تِم ٲسۍ نہٕ پتہٕ بوزنہٕ یِوان کینٛہہ، تِم ٲسۍ گژھان غٲبٕے۔ واللہ اعلم کوٚت اوس یِوان رب العالمین۔ البتہ حج کِس موقعس پٮ۪ٹھ، حجۃ الوداع، سُے اوس گۄڈٕنیُک حج تہٕ ٲخری حج تہِ۔ مویہِ مُبارک ٲسۍ زیٖٹھۍ، تَمہِ دۄہ کٔرٕکھ کٲم، ییٚمہِ ساتہٕ نٲیِد آو ہلک کرنہٕ خٲطرٕ، کھوٗر کرنہٕ خٲطرٕ، یِم مویہِ مُبارک تُلِکھ اَکہِ اَندٕکۍ، یِم تُلنٲیِکھ حضرت ابو طلحہ رضی اللہ تعالیٰ عنہ، بخاری شریفس منٛز روایت۔ فرموس، نیر، یِم کر تقسیٖم صحابن منٛز، یِم کر تقسیٖم۔ پتہٕ ییٚلہِ بیٛاکھ سایڈ تہِ مۄکلو تٔمۍ نٲیدن وستن ییٖتِس کالس ہٮ۪تھ، یِم تُلِکھ، یِم دِتِکھ بیٚیِس صحابہٕ صٲبس، فرموس، گژھ، یِم کر صحابہٕ صٲبن اندر تقسیٖم۔ اَمیُک معنی گوٚو کہِ سٲنِس یتھ مستس، یُس سٲنِس بدنس پٮ۪ٹھ آسان چھُ یہِ موے، اتھ چھُ اکھ حُکم، مگر شخصیت ییٖژاہ مُقدس آسہِ، تیوٗتاہ چھُ تٔمِس بدنہٕ کِس أکِس أکِس جُزس تیُتھُے تقدس حٲصِل سپدان۔ قرآنِ پاک کہِ غلاف مُتعلق چھُکھ لیوٚکھمُت کہِ قرآنِ پاکٕچ غلاف نہ سا ہیٚکِو نہٕ تُہۍ عام پَلوَن سۭتۍ چھٔلِتھ کینٛہہ۔ یہِ ہسا چھَلٕنۍ الگ، یہِ ہسا چھَلٕنۍ، حالانکہِ تَمہِ منٛز نیرِ مَل کِنہٕ دۄد نیرِ؟ نہ حظ، اگر غلاف چھَلو، تَمہِ منٛز نیرِ دۄد کِنہٕ مَل؟ مَلٕے نیرِ تَمہِ منٛز، دۄد نیرِ نہٕ کینٛہہ۔ مگر فرمووُکھ کہِ یہِ چھٔلۍزیو الگ اور صابن لگاوس الگ، الگ چھَلو پَلوَن نِش الگ۔ اور یہِ اَمہِ منٛز پَتہٕ مَل وٲنۍ نیرِ، مَل وٲنۍ نہ سا ہٮ۪کو نہٕ نالہِ منٛز ترٛٲیِتھ کینٛہہ۔ یہِ چھُ لیوٚکھمُت علماء کرامو آدابن اندر، قرآن پاکٕکۍ آداب کٕم کٕم چھِ۔ تیٚلہِ کوٚت نِمو یہِ مَل وٲنۍ؟ فرمووُکھ، یہِ مَل وٲنۍ گژھِ ترٛاوُن یا تہٕ کُنہِ باغس منٛز، ییٚتٮ۪ن زَن تۄہہِ پوش ؤلمٕتۍ آسِوٕ۔ پوشہِ نٲلۍ چھِ ییٚتہِ پٮ۪ٹھ اوٚتام، اَتھ ترٛاوو یہِ آب۔ نَتہٕ چھُ دیُن یہِ لَبَن، لَبہِ چھَکُن۔ کَتھ چھَکُن؟ آبہٕ سیر اَڑٕ سیر درٛاو اَتھ، یہِ چھَکو کَتھ؟ لَبہِ چھَکو اَتھ۔ فرمووُکھ کہِ یہِ گژھِ نہٕ عام گنٛدٕ نالہِ منٛز گژھُن یہِ آب کینٛہہ۔ حالانکہِ یہِ چھُ مَل وٲنۍ، اَتہِ چھُنہٕ دۄد، أکٕر چھَنہٕ یہِ۔ وجوہات کیٛاہ چھِ؟ وجوہات چھِ کہِ یہِ چھُ درٛامُت کَمہِ منٛزٕ؟ تَمہِ غلافہِ منٛزٕ۔ اور سۄ غلاف چھِ روٗزمٕژ واریاہَس کالَس، 10 ؤرِین، 20 ؤرِین یا دۄہنٕے دۄہَن یا دۄہسٕے کلامِ مُقدسَس سۭتۍ۔ تَمہِ قرآنِ پاک کہِ تقدسہٕ موٗجوٗب آو تقدس یَتھ کپر میٖٹرَس اندر تہِ۔ کیٛازِ؟ نسبت بدلے، حُکم بدلیو۔ یِتھَے کٲٹھۍ چھُ مثلاً زٔمیٖنہِ کھار چھِ کٲنٛسہِ اِنسانَس، کٲنٛسہِ چھَس زٔمیٖنہِ کھار۔ اَتھ چاہے بلڈوزر لٲگۍتَنَس، گُہہ ترٛٲوۍتَنَس، کھاد ترٛٲوۍتَنَس، بیت الخلا بنٲوۍتَنَس، پابندی چھَس نہٕ کِہیٖنۍ۔ وۄنۍ اگر اَمہِ زٔمیٖنہٕ منٛزٕ اَسہِ کانٛہہ ٹُکڑٕ کوٚڑ، یہِ دیُت خۄدا صٲبَس، کٔمِس دیُت؟ خۄدا صٲبَس دیُت۔ خۄدا صٲبَس کِتھ کٲٹھۍ دِمو؟ خۄدا صٲبَس دیُت اَمہِ موٗجوٗب، مثلاً مسجد ہِنٛدِ خٲطرٕ کوٚر یہِ ٹُکڑٕ وقف۔ کیٛاہ کوٚر؟ وقف۔ دیُت خۄدایَس۔ فرموو، ٹھیٖک چھُ، ژےٚ دیُتھا یہِ خۄدایَس؟ اَہَن حظ دیُتُن۔ فرموو، چون قبضہٕ ختم۔ چون قبضہٕ۔ وۄنۍ کیٛاہ چھُ مےٚ کَرُن؟ فرموو، ییٚلہِ ژےٚ خۄدایَس دیُتُتھ، وۄنۍ گژھِ اَتھ خۄدٲیی تٔتھۍ کامہِ منٛز یوت ہیٚکہِ استعمال گٔژھِتھ، بیٚیہِ کُنہِ کامہِ منٛز ہیٚکہِ نہٕ استعمال گٔژھِتھ کینٛہہ۔ اوٚتام ہٮ۪کو بیت الخلا تہِ بَنٲوِتھ عام زٔمیٖنَس، مگر ییٚمہِ ساتہٕ اَتھ مسجد شریٖف آو بَناونہٕ، وۄنۍ ہٮ۪کو نہٕ، بے وضوٗ چھُ اَژُن مکروہ۔ بے وضوٗ کیٛاہ چھُ؟ بے غسل چھُ اَژُن چھُ حرام۔ مسجد شریٖفَس منٛز چاہے تَتھ دیوار بَنٲوِتھ ٲسۍتَنَس یا مَتہٕ، کیٛازِ مسجد چھُنہٕ صرف دیوارَن ناو کینٛہہ، سُہ چھُ محض دیوار اَمہِ موٗجوٗب پٮ۪وان بَناوُن تاکہِ اورٕ ٲسۍ نہٕ ہوٗن، اورٕ ٲسۍ نہٕ گُپُن، یا تاپہٕ وِزِ گژھِ نہٕ پریشٲنی، یا روٗدٕ وِزِ کیٛاہ گژھِ، پیٚیہِ نہٕ روٗد پٮ۪ٹھٕ۔ گوٚو، سُہ چھِ أسۍ اَمہِ موٗجوٗب پننہِ مجبوٗری موٗجوٗب بناوان۔ دراصل مسجد چھُ ناو تَتھ رۄقبَس، تَتھ رۄقبَس، یُس رۄقبہٕ اَسہِ مسجد خٲطرٕ وقف کوٚرمُت چھُ۔ البتہ تَمہِ رۄقبہٕ موٗجوٗب یۄس اَتھ اَندو اَندو چار دیوٲری لگان چھِ، تَتھ تہِ چھُ مسجد ہُنٛد حُکُم لگان۔ تَتھ تہِ چھُ لگان مسجد ہُنٛد۔ یِہوٚے وجہ چھُ، اگر پرٛٲنۍ مسجد شریٖفَس شہیٖد کرو، تَمیُک معنی گوٚو نہٕ کہِ مسجد گٔے ختم۔ نہ، مسجد چھِ تٔتھی کوٚتام؟ قیامتہٕ کِس صُبحَس تام۔ قیامتہٕ کِس۔ یہِ کوٚر اَسہِ ہِبہٕ خۄدایَس۔ کٔمِس؟ ہِبہٕ چھُنہٕ پھٕٹان کینٛہہ۔ ہِبہٕ گوٚو خۄداے سٕنٛدِ خٲطرٕ۔ تَوَے چھُ مسجد ہُنٛد یُس ٹُکڑٕ مسجد خٲطرٕ آو بناونہٕ، تَتھ ہٮ۪کو نہٕ وۄنۍ قیامتہٕ کِس صُبحَس تام نہ مکان بنٲیِتھ، نہ ہٮ۪کوس بیٚیہِ کانٛہہ چیٖز، کانٛہہ عمارت، کٕہٕنۍ۔ سیرِ گٲڑۍ أنۍ اَسہِ گرٕ، سیرِ گٲڑۍ۔ اَجہِ سیرِ ترٛایہِ اَسہِ گرِ، کِچنہٕ خٲطرٕ ترٛٲو، سیرٮ۪س 200 ترٛٲے کِچنہٕ خٲطرٕ، 200، 500 ترٛٲے باتھ روٗم خٲطرٕ۔ اَجہِ سیرِ ژَڑے، تِم دِژ مٔشیٖد، تِم دِژ۔ اَکے بَٹھٕ چہِ سیرِ چھِ، قۭمَتھ چھُکھ اَکے، أکی ٹِپرَن چھِ یِم اَنِمَژٕ، ٹھیکدَرَن ترٛایہِ أکی۔ مگر ییٚمہِ ساتہٕ وۄنۍ یِم مسجد منٛز لاگنہٕ آیہِ، میانیو بُزرگو دوستو، ہُمن گرِچٮ۪ن سیرٮ۪ن تہٕ یتھ سیرِ گژھِ وۄنۍ تیٖژ فرق، ییٖژ آسمانس تہٕ زٔمیٖنس چھِ۔ کیازِ یتھ مسجد گٔے وۄنۍ، یتھ سیرِ گٔے وۄنۍ نسبت کتھ سۭتۍ؟ مسجد سۭتۍ۔ توے چھُ حُکم، ییٚمہِ ساتہٕ پرٛٲنۍ مسجد شہیٖد کرون، کہِ تمہِ پتہٕ کیٛاہ سا کرو تتھ مۄلبس۔ تِم مسٲیِل چھِنہٕ وٕنکیٚس ونٕنۍ کینٛہہ، تتھ مۄلبس کیٛاہ کرو۔ مکانس متعلق چھنہٕ روایت پرٛژھنٕچ ضروٗرت۔ سیکٹریٹ اگر ناناوون، تمہِ موٗجوٗب چھنہٕ روایت پرٛژھنٕچ ضروٗرت کینٛہہ۔ بوٚڑ بنگلہٕ اگر کانٛہہ نانایہِ، روایت چھنہٕ تتھ متعلق پرٛژھنٕچ ضروٗرت کینٛہہ۔ مگر اگر مسجد شریف شہیٖد آو کرنہٕ، تمہِ ساتہٕ چھُ پتہٕ پرٛژھُن کہِ اتھ مۄلبس کیٛاہ کرو۔ میانیو بُزرگو دوستو، یوٗتاہ تقدس اتھ ٹُکڑس بنان کہِ بے غسل اور اژُن کیٛاہ چھُ وۄنۍ؟ حرام سپدان۔ اس لیے چھُ چاہے تتھ چار دیوٲری ٲسۍتنس یا مت ٲسۍتنس، ییٚمہِ ساتہٕ تتھ نسبت گٔے خۄدایس کُن، وۄنۍ ہٮ۪کو نہٕ سُہ پننِس ذٲتی مصرفس منٛز خرٕچ کٔرِتھ کینٛہہ۔ کُس ہیٚکٮ۪س نہٕ خرٕچ کٔرِتھ؟ سُہ انسان تہِ نہٕ، ییٚمۍ انسانن یہِ وقف کٔرمٕژ آسہِ۔ سُہ تہِ ہیٚکہِ نہٕ اتھ پننِس ذٲتی مصرفس منٛز خرٕچ کٔرِتھ کینٛہہ۔ اور یہِ مسجد کۭژاہ ضروٗری چھِ گامس منٛز؟ فرمووُکھ، تتھ گامس چھنہٕ شوٗبٕے یتھ گامس منٛز رۄبہٕ سُنٛد گرٕ آسہِ۔ گۄڈٕ گژھِ آسُن رۄبہٕ سُنٛد گرٕ، پتہٕ گٔے سٲنۍ گرٕ۔ فرمووُکھ کہِ مسجد یۄس خۄداے سُنٛد گرٕ چھُ، اتھ چھِ سۄے نسبت رویہِ زٔمیٖنس پٮ۪ٹھ، ییٖژاہ اہمیت انسان سٕنٛدِس دِلس چھِ انسان سٕنٛدِس بدنس منٛز۔ کتھ منٛز؟ اگر کن اکے آسٮ۪س توتہِ چلہِ، أچھ اکے آسٮ۪س توتہِ چلہِ، لوٚنٛگ لوٚنٛگ کرِ توتہِ چلہِ۔ اگر دِلٕے نیوٗس کٔڑِتھ، چلیا؟ کینٛہہ چلہِ۔ فرمووُکھ سۄ حیثیت، یۄس حیثیت انسانس دِلٕچ حیثیت چھِ انسان سٕنٛدِس بدنس منٛز، سۄے حیثیت چھِ بہشتی اندر خۄداے سٕنٛدِ گرٕچ۔ رحمت وسہِ، سۄ وسہِ نہٕ سانٮ۪ن کِچنن پٮ۪ٹھ کینٛہہ۔ ییٚلہِ تہِ رحمت وسہِ، سۄ کتھ منٛز وسہِ؟ خۄداے سٕنٛدِس گرس منٛز، تتہِ پٮ۪ٹھ گژھِ سۄ پتہٕ منتقل باقین گرن، سۄ رحمت۔ میانیو بُزرگو دوستو، اگر خۄداے سُنٛد گرے آسہِ نہٕ، رحمت کُس رٹہِ؟ اس لیے چھُ بڑٕ زبردست ضروٗری۔ حضرت آدم علیہ الصلوۃ والسلام ییٚمہِ ساتہٕ تشریف اوٚن یتھ در دُنیا، پننہِ گرٕ برونٛٹھ کوٚرُکھ گۄڈٕ انتظام خۄداے سٕنٛدِ گرُک۔ کعبۃ اللہ چھُ گۄڈٕنیُک تعمیٖر کوٚرمُت کٔمۍ؟ حضرت آدم علیہ الصلوۃ والسلام، گۄڈٕنیُک تعمیٖر۔ حضرت نبی اکرم صلی اللہ علیہ وسلم نیوٗ مدینہ پاک تشریف۔ قُبا وٲتۍ، کوٚت وٲتۍ؟ قُبا چھِ بستی اکھ، تتھ پٮ۪ٹھ چھِ لگان 40 منٹ پیدل پکنس۔ پننہِ ڈیرُک نہٕ غمٕے، پننہِ مکانٕچ نہٕ فکرٕے۔ گۄڈٕ آے، گۄڈٕ نیوٗکھ کٔن دِتھ کتھ؟ مسجد قُباہس۔ تتھ مسجد قُباہس متعلق چھُ رِوایتن منٛز لیکھِتھ کہِ یُس ہسا تتہِ نماز پرِ، تٔمِس چھُ اکہِ عمرُک ثواب۔ کمیُک؟ اور حضرت نبی اکرم صلی اللہ علیہ وسلم ٲسۍ پیدل یِوان پرٛٮ۪تھ بٹہٕ وارِ مدینہ پاکہٕ پٮ۪ٹھٕ مسجد قُباہس تام، پرٛٮ۪تھ بٹہٕ وارِ۔ توے بنیو سُہ سۄنت۔ آز ییٚمہِ ساتہٕ حٲج حجس گژھان چھِ، ییٚمہِ ساتہٕ تِم مدینہ پاک واتان، کٕہٕنۍ حٲج چھُنہٕ سُہ یُس نہٕ مسجد قُبا واتہِ۔ پننہِ گرٕچ نہٕ غمٕے، گۄڈٕ کمیُک غم؟ خۄداے سٕنٛدِ گرُک۔ پتہٕ ییٚمہِ ساتہٕ مدینہ طیبہ تشریف اوٚنُکھ تشریف، تتہِ تہِ کوٚرُکھ انتظام گۄڈٕنیتھ کمیُک؟ مسجدِ ہُنٛد۔ کیازِ یُس مسلمان چھُ دُنیاہس منٛز، أمِس چھُ گۄڈٕنیُک حُکم عبادتُک۔ کمیُک حُکم چھُس؟ عبادت خانہٕ گژھِ گۄڈٕ أمِس آسُن اَتہِ۔ پنُن ڈیرٕ تہِ گوٚژھ ٲسِتھٕے، مگر تَتھ نِبٮ۪ر، گامَس منٛز تہِ بیٚہہِ کُنہِ ساتہٕ۔ مسجد ییٚتٮ۪ن ٲس نہٕ آسان کینٛہہ، تَتٮ۪ن ٲسۍ خۭمہٕ گنٛڈان حضرت نبی اکرم۔ عارضی مسجد ٲسۍ تَتھ بناوان، عارضی۔ جنگس منٛز گٔیے، اکھ جاے کرو متعین کمہِ خٲطرٕ؟ مسجد ہٕنٛدِ خٲطرٕ۔ سفرس منٛز ٲسۍ گژھان، پٔکِو سا أکِس جایہِ پرو نٮ۪ماز۔ کیازِ؟ بندٕ ییٚتٮ۪ن تہِ آسہِ، اگر زوٗنہِ پٮ۪ٹھ تہِ أسۍ کھسو نا بسنہٕ خٲطرٕ، تتہِ تہِ چھِ گۄڈٕ بناوٕنۍ کۄس؟ مسجد۔ کیازِ؟ عبادتہٕ ورٲے مُسلمانس شوٗب چھس نہٕ کینٛہہ۔ ییٖژاہ اہمیت چھِ خۄداے سٕنٛدِس گرس۔ بیٚیہِ چھِ خۄداے سٕنٛدِس گرس نسبت گژھان کٔمِس کُن؟ خۄدایس کُن۔ حضرت رسول اللہ صلی اللہ علیہ وسلم فرمو، "من بنا للہ مسجدا"، ییٚمۍ اِنسانن مٔشیٖد بنٲو رۄبہٕ سٕنٛدِ خٲطرٕ، دِکھاوا اوسُس نہٕ کینٛہہ، چھکناوُن اوسُس نہٕ کینٛہہ، ہاں، خۄداے سٕنٛدِ خٲطرٕ بنٲو محض اخلاص سان۔ فرموو، "بنى الله له بيتا في الجنة"، اللہ تبارک و تعالیٰ بنایہِ تہنٛدِ خٲطرٕ جنتس منٛز خاص گرا، خاص۔ أکِس رِوایتس منٛز فرمووُکھ، یُس خۄداے سُنٛد گرٕ بنایہِ ژرِ ٲلِس سُمبتھ، کتھ سُمبتھ؟ تٔمِس تہِ چھُ وعدٕ کران اللہ تعالیٰ، تٔمِس بناوٕ بہٕ جنتس منٛز اکھ گرٕ۔ سوال، ژرِ ٲلِس سُمبتھ اگر مسجد بناوو، امام کتٮ۪تھ بیٚہہِ تہٕ مُقتدی کتٮ۪تھ؟ تور نہٕ واتہِ نہٕ کانٛہہ۔ ژرِ اول کوٗتاہ چھُ بنان؟ ژرِ اول چھُ بنان تقریباً پانٛژو سیریو سۭتۍ۔ کٔژو؟ پانٛژو سیریو سۭتۍ۔ اکھ سیر گٔیَس تلہٕ، تپڑا، زٕ گٔیَس اَندٕ اَندٕ کھنٛگرِ، تھاوَس نا کھڑا۔ یہِ گٔے یِم، پٮ۪ٹھ تھوٚو بیٛاکھ، کٔژ سَمے یِم؟ ژور۔ بیٚیِس سیرِ چھِ کَرٕنۍ 2 فُٹ، یعنی اَڑٕ زٕ۔ اَکھ اَڑٕ گوٚژھ تھاوُن پٔتۍ کِنۍ، بیٛاکھ تھوٚوُس برونٛٹھ کِنۍ گیٹ ہیوٗ۔ کٔژ سیرِ سَمے یِم؟ پانٛژھ سیرِ۔ آز سَمن یِم پانٛژھ دِنہِ 10۔ 10 رۄپیہِ یا زیادَے پَہَن ما آسٮ۪س کھوٚتمُت، 12 رۄپیہِ ما۔ تٔمِس چھُ طاقت یُتُے۔ کٔژ رۄپیہِ دِژ تٔمۍ؟ 10 رۄپیہِ دِژٕن ٹوٹل، 12 رۄپیہِ وٕنکٮ۪ن دِژٕن، 12 رۄپیہِ دِژٕن، أمِس بہانہٕ یِم صُبحس طاقت دِژٕن 12۔ میانیو بُزرگو دوستو، أمِس 10 رۄپیہِ دِنہٕ وٲلِس تہِ چھُ وعدٕ کران حضرت نبی اکرم صلی اللہ علیہ وسلم کہِ اللہ تعالیٰ ہسا چھُ فرماوان ژےٚ کہِ بہٕ بناو چانہِ خٲطرٕ جنتس منٛز اکھ محل تہٕ اکھ مکان۔ کیازِ؟ ژےٚ بنووُتھ پننہِ حیثیت، رب العالمین بنایہِ پننہِ حیثیت، أمِس چھِ پنٕنۍ حیثیت رب العالمین۔ یِہوٚے وجہ چھُ، أسۍ چھِ کٔژَن تام ؤرین عبادت کران، اللہ تعالیٰ فرماوان جنت گوٚو ابداً ابد۔ نتہٕ گوٚژھ حُکُم آسُن، کٔژَن ؤرین کٔر عبادت؟